گۄڈٕ کیٛاہ وَنَے؟ کمپول چھا تھوٚد تھوٚومُت؟ کیٛاہ گٔے أمِس؟ ژھٕنے چھِ کوٚرمُت یِمَن پولَن۔ کُس کھسہِ اور؟ گۄڈٕ کیٛاہ وَنان أمِس رمضانَس، او دانشَس، یِم چھِ وقتَس پٮ۪ٹھ چھِنہ ڈیوٹی پٮ۪ٹھ تہِ واتان۔ گورمٮ۪نٛٹ چھِ یورٕ سختی کران زیادٕ زیادٕ۔ یہِ چھا نوکری کِنہٕ یہِ چھا بے گری؟ مےٚ چھِ زنان وَنان گرٕ واپس یہِ تہٕ ژٕ کر زمیٖنداری۔ او خدایا، کٕم بلاے متے۔ او کرن سنگھ، کیٛاہ چھِ کران؟ او مےٚ وَنتا رمضان کاکا، ہتا گٲنٛٹہٕ گٔے مےٚ ییٚتَتھ، یَتھ پولَس دِوان نظر۔ تُہۍ کَتہِ آسِو وٕنیُک؟ ہے، بۄنہٕ گامُک سُہ مجیٖد چھُنہ؟ ہے، یَوٕ لوٚگ بِچارٕ پاورَس۔ اَدٕ کیٛاہ، مےٚ چھا تَمہِ دۄہ کَم، ہے، مےٚ پھیوٗرِ سَکھ۔ ہے، وۄنۍ کُس پرٛژھٮ۪س؟ ہتا وۄنۍ کیٛاہ کَرٕ، یہِ چھے اللہ تعالیٰ ہَس تانٮ۪تھ، کیٛاہ کَرو؟ ہے، ژٕ وٕچھ تا میٛٲنۍ حالات۔ مےٚ چھِ گَرِ بوے دٔسِل۔ اچھا۔ دُپُہُر چھُ مکانہٕ۔ صحیح۔ ہے، مےٚ نہ حظ چھَنہٕ یِوان دارِ پٔٹۍ کرنہٕ۔ فرٕش نہ چھُنہٕ مےٚ مکانَس کُنہِ۔ بہٕ حظ چھُس پریشان تہٕ پراکان۔ ہتا بوز رمضان کاکا، مےٚ آسہِ چانہِ کھۄتہٕ بتر گرِ حال۔ کیٛازِ؟ مےٚ اوس زنانس یزار ضروٗرت۔ چانہِ ذٔریعہٕ اگر مےٚ یہِ بنان چھُ تٔمِس ہے، وۄنۍ کیٛاہ کرو؟ ہے، یہِ حظ چھِ اَسہِ تھپھ تھٲومٕژ۔ مےٚ اوس دۄدِ پیوٗنٛت تٔمۍ موٚنگمُت، سُہ چھُنہ بنان کُنہِ، کیٛاہ کرے؟ ہے، وۄنۍ حظ چھِ اَسہِ تھپھ۔ وۄنۍ چھِ کتھ، وۄنۍ حظ چھِ ووٚنمُت أمۍ یَوٕ افسرن۔ اچھا۔ دوٚپُن، تُہۍ مہ بٔرِو غم کینٛہہ۔ 10-15 دۄہ لگن، 10-15 دۄہ بعد گژھِ تُہُنٛد کٲم۔ ہے، تیٚلہِ پُشراوو أسۍ خۄدایَس۔ وۄنۍ کرو أسۍ یِم 10-15 دۄہ کڑو۔ وَلہٕ، وۄنۍ کیٛاہ کرو؟ وۄنۍ دِمو أسۍ ہورٕ نظر۔ ژےٚ تھوٚوتھا ہیڈ لٲگِتھ دانِش؟ اچھا، کیٛاہ لٲگِتھ سا؟ اَدٕ سا پَکھ دِیِو ہورٕ نظر۔ ژٕ کیٛاہ ییٚتہِ بِہِتھ کران؟ بہٕ ییٚتہِ ٲسۍ نۄم لٲن وین ٲسۍ آمٕتۍ، بہٕ اوسُس یِہُنٛدُے تماشا وٕچھان، یِم کیٛاہ ییٚتہِ نَسَن کران، یِم چھا یہِ گرِچ دنٛدٕ أنٛزراوان کِنہٕ یِم چھِ کینٛہہ کٲم ییٚتہِ نَسَن کران؟ ہتا بِچارٮ۪ن دۄہ تہِ چھُ گژھان أتھۍ سۭتۍ تہٕ راتھ تہِ چھُ گژھان أتھۍ سۭتۍ۔ ؤری 20 مَر گوٚکھ یہِ کٲم کران۔ یِمن چھِنہٕ بِچارٮ۪ن دِل ویجن ٹھیٖک روٗزمٕتۍ، یِم چھِنہٕ پٔرمِٹ تہِ چھِنہٕ بِچارٮ۪ن کران۔ رۄپیَس 3000 چھِ دِوان تنخواہ۔ کیٛاہ کران یِم بِچٲرۍ ژھٕنان نار اَتھ؟ یِم کیٛاہ کران اَتہِ؟ یِمن چھِ شُرۍ تہِ بٔڑیکھ وۄنۍ بِچارَن۔ غلام قادرا، یہِ زانہِ سُے اکھا یۄس یہِ بٔنِتھ آو۔ یِمن بِچارَن ہا چھُ بٔنِتھ آمُت۔ وۄتھو أسۍ ہا گژھو نٮ۪مازِ۔ وۄتھو۔ آ، صحیح کَتھ حظ چھِ، صحیح کَتھ حظ چھِ۔ خۄدا کَرنکھ چارٕ روٗد۔ خۄداے کَرٮ۪کھ چارٕ، خۄداے کَرٮ۪کھ چارٕ۔ بے رمضان اکھ اورٕ۔ آ، سلام۔ نۄم ٲسۍ بجلی وٲلۍ آمٕتۍ بِل ہٮ۪تھ۔ اچھا۔ اکھ تہِ دَپیٛامَکھ، سُے تۄہے سۭتۍ چھُ۔ دوٚپ، تِم کھٔتۍ تہٕ ژھٕنِکھ تارے وٲلِتھ ہیٚرِ۔ گۄڈٕ وَن تہٕ مےٚ ژٕ اکھ کَتھ، ژےٚ کیٛازِ مرض؟ کیٛازِ؟ بہٕ اورٕ آیوس بہٕ، توتہِ بیٚہمہٕ گۄڈٕ بہٕ پَتھر۔ ژٕ چھَکھ مےٚ اورٕ پَتہٕ۔ ہتا ژٕ چھُکھ پانہٕ آسان اوٗرۍ۔ یِم چھِ یِوان پٔتۍ کِنۍ مےٚ۔ اوسُے آمُت أکیٛاہ کاندُر تہِ۔ أتھۍ سۭتۍ اوسُے آمُت وۄنۍ ہُہ دُکاندار تہِ۔ ہتا ژٕ وَن، ژٕ چھُکھ کاندرٕ سٕنٛز دٔلیٖل تہِ، دُکاندار سٕنٛز دٔلیٖل تہِ، تُل تھَم زیادَے پریشٲنی۔ بہٕ چھُس تھا اورٕ پریشٲنی ہوٚتُے آمُت۔ اَہَن، تیٚلہِ کیٛاہ کَرٕ؟ بیٚہہ 2 مِنٹَن پَتھر۔ ژےٚ چھُکھ زیادٕ وَنٛدٕ منٛز تُلان مےٚ۔ وۄنۍ کَر تَے کٲم۔ ژھٔٹراو، ترٛٲے مےٚ اَنٛد بَتہٕ پھوٚلہ۔ بہٕ چھَم لٔجمٕژ۔ ہتا کیٛاہ وَنَے، بَتہٕ تہِ نہ چھُنہٕ کِہیٖنۍ وۄنۍ کیٛاہ۔ ہے، وۄنۍ وٕچھ تہٕ بہٕ ہا چھُس ژھیوٚنمُت۔ مےٚ کیٛاہ چھُ روزان اورٕ بقایا؟ پریشان چھُس، پراکَنٛد چھُس۔ گۄڈٕ کَتہِ چھُس بٕے یوت؟ رَٹَکھ ہیوٚر مےٚ سۭتۍ تہِ چھِ واریاہ بِچارٕ دِلہِ وِچ۔ کَر گژھو پٔرمِٹ؟ بوٗزتھے؟ بہٕ ہا چھُس دَپان، مےٚ چھُ یہِ بَتہٕ پھوٚل کھیوٚمُت، خبر تۄہہِ کھیوٚوُ کینٛہہ، شُرٮ۪و کھیوٚوا کینٛہہ؟ اَسہِ تہِ ہا کھیوٚو۔ السلام علیکم۔ وعلیکم السلام۔ رمضان کاک، ژٕ چھُکھ وُنہِ بَتہٕ کھٮ۪وان، ییٚلہِ مےٚ مۄکلو ییٖتِس ٹایمَس منٛز کھٮ۪تھ، ژےٚ کیٛازِ کھیوٚوُتھ نہٕ؟ جے یَس ووٚن گۄڈٕ فون، دوٚپُن جلدی وٲتِو یوٗرۍ۔ ہے، گۄڈٕ چھِ أمِس جے صٲبَس تہِ ظٲہِر، مےٚ نا کھیوٚو نہٕ یَتھ وُنہِ کِہیٖنۍ۔ بوٗزتھے؟ وَن۔ بَتہٕ آو نہٕ وۄنۍ کھٮ۪نہٕ کینٛہہ، بہٕ نیرَے۔ اَہَن وۄنۍ تۄہہِ چھو ہُپٲرۍ تہِ بامبر، یَپٲرۍ تہِ بامبر۔ کَرٕ کیٛاہ؟ یہِ حظ چھُ صاحبٕے، یہِ نہ چھُنہٕ یہِ لۄکُٹ یہِ نفر کینٛہہ۔ ہتا صاحبَن کیٛاہ، یِمَن کیٛاہ، یِمَن چھِ پَننی پَیا۔ بوز یارٕ، وٕنکیٚس حظ چھُ درٛۄجر یَتھ۔ اوس نہٕ تار تہِ یِوان سپلاے کِہیٖنۍ۔ وۄنۍ کوٚر یہِ فِلحال یِمَن زَڈ، یِمَن تھٲیِو پوٗرٕ توجہ۔ یِمَن پٮ۪ن اگر کٔنٛڈۍ تار چھِ پٮ۪ن منٛزٕ منٛزٕ لاگٕنۍ، تِم تہِ لٲگِو۔ ہے، أسۍ حظ چھِ راتَس دۄہَس ڈیوٹی۔ ہے، دۄہَے چھِ وَنان یہِ ڈیوٹی۔ او سر، ژٕ بوز میون کَتھ۔ رمضان صٲب چھُ، یہِ چھا بِچارٕ گوٚمُت وۄنۍ سفید۔ یہِ نوکری کٔرۍ کٔرۍ۔ أسۍ چھا وُنہِ ڈِلویجل؟ وُنہِ چھِنہٕ أسۍ پٔرمِننٹ گژھان کینٛہہ۔ اچھا، وۄنۍ اوس تَمیُک تہِ سہل۔ کُنہِ جایہِ گژھِ یہِ مٔدرِ قطرٕ بنٛد، بوزِ سا لینہٕ مین صٲب پَکہِ یَپٲرۍ۔ کٔرِو سا یَتھ، ژٕ وٕچھ، لاین کَتھ پٮ۪ٹھ چھِ کھولمُت؟ اَتھ کِژھ ڈاکھ گژھِ؟ وَلہٕ کینٛہہ چھُنہٕ، اَتھ مُتعلِق کَرو۔ نہ چھِ سرکار دِوان پول، نہ چھِ دِوان کینٛہہ۔ اَتھ کیٛاہ کَرٕ یَتھ؟ او کرن سنگھا، گۄڈٕ ژانو صاحب اندر۔ أتی کَرو۔ کینٛہہ چھُنہٕ، أسۍ کَرو کَتھ، کینٛہہ چھُنہٕ، وَلہٕ اَتھ ترٛاوو پول، کینٛہہ چھُنہٕ۔ پَکھ یِیِو۔ ؤلِو، ؤلِو۔ ہے کرن سنگھا، ہے گۄڈٕ نہ چھُنہٕ روزان کِہیٖنۍ بقایا اَتھ۔ تَو نا کجاو، أمِس تارَس کجاو فالٹ، مگر وۄنۍ سوزا یہِ دانہِ، سوزا نا لٔڑرٲوِتھ أمِس ہمسایَس، پَے چھِنا۔ ہے اگر ہا گورمٮ۪نٛٹ یہِ سٲنۍ حالات وٕچھِ نا، تِم ہا دِن بٕتھِ بٕتھِ۔ اگر گورمٮ۪نٛٹ تَنہٕ 3 ؤرِیَن منٛز اَسہِ کُن نظر دِیہِ ہے، تیٚلہِ اوس تیٚلی گوٚمُت پٔرمِننٹ۔ ژٕ کیٛاہ چھُکھ اَتھ غم بَران؟ ہے، مےٚ حظ چھُ اَکھ افسوٗس۔ ہے، صُبحس چھِنا یِم بَچہٕ نیران سکوٗل۔ اَدٕ کیٛاہ؟ ہے، ییٚلہِ ہا پَنٕنۍ بَچہٕ چھَکھ وٕچھان، ہے، وَدُن حظ چھُم یِوان وَدُن۔ اَدٕ کیٛاہ کَرٕ؟ ہے، مےٚ حظ چھُ پانَس، ہے، مےٚ حظ چھُ چانہِ کھۄتہٕ پَتھر گوٚمُت۔ یَوٕ دوٚپ مےٚ پنٕنۍ بَچَن، دوٚپُن، "او پَپا، ژےٚ کَر کٲم، مےٚ دِ ژٕ کینٛہہ اَتھ چَندٕ منٛز۔" مےٚ دوٚپُس، "گوٚبرا، مےٚ چھےٚ بیٚچھِ نہٕ نیرُن، تیٚلہِ کیٛاہ کَرٕ، مےٚ چھُنہٕ کِہیٖنۍ۔" ہے سردار جی، ژےٚ چھیا پَے؟ ہے، وۄنۍ ہا کَرو مےٚ حظ چھُ نیتھر تہِ دِوان کانٛہہ۔ مےٚ وَنان وۄنۍ ژٕ چھُکھ ڈیٚلہِ ویجی۔ ہے، ژٕ حظ چھُکھ زَنٛگہِ پٮ۪ٹھ بُلبُل۔ ہے، زَنان اگر کَرَکھ نا، تیٚلہِ ہا وٕچھِ زیادٕ پریشٲنی، سُہ حظ زانہِ سون حال۔ ہے، اَہَن، وَتھ، بوز حظ چھُ۔ باقٕے پھُکرے۔ ہے، ہُتٮ۪ن حظ چٮ۪مو ترٛیشا ویشا اگر دی کانٛہہ۔ ہے، پٔکِو، اَسہِ حظ چھُنہٕ گَرٕ تہِ دِوان گۄڈٕ اَژنہٕ کانٛہہ۔ آ، پٔکِو، پٔکِو۔ ڈیٚلہِ ویج مُلٲزِم آسہِ۔ السلام علیکم۔ آ جناب، ٹھیٖک پٲٹھۍ، تُہۍ چھِوا ٹھیٖک؟ آ، تِمن چھُ مےٚ فون کوٚرمُت، تِمن کَرے مےٚ یِہوٚے فون۔ آ، مےٚ بوٗز فالٹ چھُ دۄن ترٛٮ۪ن جایَن، تِمن چھُ مےٚ کوٚرمُت فون تَمے ساتہٕ۔ اے، تنخواہ نِوان چھِ، کران کیٛازِ نہٕ کٲم؟ مےٚ تھاو نا مِنت۔ آ، تِم آسان درٛامٕتۍ، تِم آسہِ لگ بگ فالٹ تَتھ کوٚڑمُت۔ آ، تِمن اوس نا بیٚیہِ تہِ جایہِ کھسُن، تَتہِ اوس فالٹ آمُت، تور تہِ سوٗزۍ مےٚ تِم۔ آز چھِنا یِم کُلۍ وُلۍ ژَٹان، اَتھ چھُ کُنہِ تہِ جایہِ فالٹ گژھان، تِمن چھُ مےٚ تھوٚومُت ؤنِتھ، تُہۍ مہ ہیٚیِو ٹٮ۪نشن کٕہٕنۍ۔ اَدٕ سا، اَدٕ سا، اَدٕ سا۔ آ، تِمن چھُ مےٚ فون کوٚرمُت، مہ ہیٚیِو ٹٮ۪نشن۔ اَدٕ سا، اَدٕ سا۔ گۄڈٕ کوٚرُم پرٛاے یِمن تہِ، خالی کران فون، اَسہِ کٔرِو حظ ہُہ، اَسہِ کٔرِو یہِ، فِکرِ چھُنہٕ تران۔ پٮ۪ٹھَس پٮ۪ٹھ چھُ یِوان فلٲنۍ جایہِ چھُ فالٹ، فلٲنۍ جایہِ چھُ فالٹ۔ فِکرِ چھُنہٕ تران سردار جی تہٕ یہِ بیٛاکھ کیٛاہ چھُ آسان کران۔ خالی چھِ آسان وَنان، أسۍ حظ چھِ پھیران گرٕ پتہٕ گرٕ، وٕچھان چھِ فالٹ ما چھُ کُنہِ۔ نہ صلاح، گۄڈٕ کرے بہٕ یِمن زہر بدلن تہِ فون۔ ہسا تِم ہسا یوٗرۍ پکان چھِ۔ بس خالی کیٛاہ پکان أتھۍ پتہٕ پتہٕ۔ اَسہِ کر سا ہُہ، اَسہِ کر تا یہِ۔ یہِ چھِ مےٚ تہِ تُلناوان توشہِ تفر۔ ؤلِو پٔکِو، تۄہہِ وَنو بہٕ آز ییٚتی۔ خالی چھِ آسان پکان۔ تۄہہِ چھو پَے، تُہۍ کیٛازِ بُلٲیِو مےٚ یور؟ نہ، کیٛازِ؟ تُہۍ چھِو سٮ۪ٹھاہ لاپَروٲہی کران۔ سر، کیٛاہ وَنَے، اَسہِ کۄس لاپَروٲہی کٔرِتھ؟ ژےٚ دِ پانہٕ نظر، کَم کُلۍ چھِ اَتھ پٮ۪ٹھ۔ ہے، مےٚ کَتھ چھےٚ پانہٕ نظر دِنۍ؟ ہنٛگہٕ منٛگَس پٮ۪ٹھ یِوان مےٚ فون یور، فلٲنۍ جایہِ چھُ فالٹ، فلٲنۍ جایہِ چھےٚ لان پیٚمٕژ، فلٲنۍ جایہِ چھُ پول پیوٚمُت۔ ہے سر، أسۍ چھِو نہٕ فاقے۔ ہے، بوزٕ گۄڈٕ۔ فی الحال ہے تُہۍ تنخواہ چھِو نِوان، ییٚتہِ پٮ۪ٹھ ہور تام کٲم چھِو نہٕ کران کِہیٖنۍ۔ سُہ پٮ۪ٹھ آسان مےٚ ہَتھ فون آمٕتۍ۔ آ، سارا تنخواہ سۭتۍ چھِ بٲتل اکھ یِوان۔ وۄنۍ چھِ أسۍ توتہِ کٲم کران۔ ہے، کۄسا کٲم چھِو کران؟ ہے، أسۍ حظ چھِ أکسٕے زنٛگہِ پٮ۪ٹھ۔ خالی چھِو آسان پکان۔ اَسہِ کرنٲیِو حظ، اَسہِ کرنٲیِو حظ یہِ۔ کَتھ چھِ یِتھ کٔنۍ، أسۍ چھِنہ کُنہِ مِنٹَس بیٚہوان پَتھر کینٛہہ، تَتھ چھِ اَسہِ پٮ۪ٹھۍ کَنۍ خۄدا وٕچھان۔ مگر کٲنٛسہِ ہیٖٹرَس گژھِ نہ فالٹ، وول سا لانمین صٲب، کر سا ییٚتہِ کینٛہہ۔ گژھِ کٲنٛسہِ أنٛدرٕ کنیکشنَس کینٛہہ، وول سا یَپٲرۍ، ژھۄژ ہے کَرو۔ ہے، مےٚ چھا تِمن پرٛارُن؟ اَسہِ حظ ووت سر 25 ؤری پرٛاران، سٲنۍ حالات چھُکھ۔ ہے، بوزٕ، 25 ؤری۔ أسۍ تہِ چھِ پنٕنۍ کِنۍ کران سٮ۪ٹھاہ کوٗشِش۔ اگر تُہۍ لٔگِو، مےٚ چھۄنییا کینٛہہ، مگر اَسہِ تام نہ چھُنہٕ کِہیٖنۍ۔ بوٗزِو وۄنۍ مہربٲنی کٔرِتھ، مےٚ ہا بوٗزۍ تُہٕنٛدۍ یِم کارنامہٕ۔ وۄنۍ کٔرِو کٲم، یُتھُے أمِس بۄنہٕ آسان، غلام حسنَس چھِ بۄنہٕ کَنہِ چھِ بیٚیِس کٔمِس تام فالٹ آمُت، بَس أمِس سُہ کٔڑِتھ۔ ہے، وۄنۍ نیٖرِو۔ اَسہِ حظ آے ہُنیُک تام واریاہ صاحب یور، کٲم چھُو۔ ہے، نیر، کینٛہہ نہ چھُنہٕ۔ کران نہٕ کِہیٖنۍ۔ او، کینٛہہ نہ چھُنہٕ، کینٛہہ نہ چھُنہٕ۔ نیٖرِو، نیٖرِو خۄدایَس حوالہٕ۔ بَس حظ، کٲم چھِ۔ نیٖرِو خۄدایَس حوالہٕ۔ أسۍ چھِ کٲم آسان۔ خالی چھُ پَکان أتھۍ پَتہٕ پَتہٕ۔ اَسہِ کٔرِو پٔرمِنٹ۔ ہے، تۄہہِ نہ چھُنہٕ تَگان وُنہِ کار کَرُن، تارٕ گنٛڈنہِ، تُہۍ کَتھ کَرو أسۍ یِم ہنٛگہٕ تہٕ منٛگہٕ؟ اَسہِ کٔرِو حظ پٔرمِنٹ۔ ہا، یہِ چھا اَتھ تام؟ ہے، گورمٮ۪نٛٹَس حظ چھِ پَے، یوٚتام نہٕ تۄہہِ سُہ اَکھ لَر دۄدرایو، توٚتام نہ کَریو نہٕ تۄہہِ پٔرمِنٹ۔ ہے، کٔرِو کارا، خٲلی چھُ یِوان مےٚ زنٛگہٕ بَرنہِ۔ مےٚ تام کیٛاہ چھُ؟ کامہِ ترٛاوان أتی تہٕ گۄڈٕ یِہَن مےٚ نِش، وَلہٕ حظ اَسہِ کَر حظ یہِ۔ ہے، بوز ہے کرن سنگھا، اَسہِ ہا بنووُکھ 2 بیٖگھا کُتہ، نہ گرٕ کتہ نہ گاٹھ کتھ۔ وٕچھِو، یہِ صاحب تہِ چھُ اَسے ٹکران۔ اَسہِ حظ چھِ راتَس دۄہَس یَتھ سۭتۍ آسان، بیٚیہِ نہ چھِنہٕ اَسہِ مُجرٲیی۔ أسۍ کیٛاہ کَرو اَتھ عیالَس وۄنۍ؟ ہے رمضان کاکا، ژےٚ چھیا پَے أمۍ کیٛاہ ووٚن مےٚ صاحبَن؟ أمِس وَنیٛاو مےٚ، دوٚپمَس، مےٚ چھُ نیتھر تہِ دِوان کانٛہہ۔ اَکھ چھُس بہٕ مُلٲزِم آو، بیٚیہِ ووٚن دوٚپُن، ژےٚ تارے بہٕ نیتھر پٮ۪ٹھ بِہٲرۍ بَن۔ ہے، ژٕ ہاوُکھ راتھ۔ ہے، 25 ؤری ہا گٔے اَسہِ۔ أسۍ ہا گٔے دربٕدر تہٕ کھارِ زٔمیٖن۔ وۄنۍ تُہٕنٛدِ سۭتۍ گژھِ ہے نا مےٚ تہِ۔ بیٚیہِ وٕچھِو تُہۍ یہِ صاحب کیٛاہ چھُ ترٛکران اورٕ۔ ہتا، ژٕ حظ زانٕے میون پان۔ أمِس کیٛاہ پَے چھِ صاحبَس؟ صاحبَس چھِ پَے، یہِ کیٛاہ۔ ہُتٮ۪ن چھِ بیٖٹھمٕتۍ خبر کیٛاہ مشورٕ کران۔ بہٕ چھُس وَنان، بَنہِ کیٛاہ یِمَن؟ کٲم چھُکھ وَنان، بہٕ چھُس دِوان دول۔ أمِس کیٛاہ پَے چھِ صاحبَس؟ صاحبَس چھِ پَے، یہِ چھےٚ کھٮ۪وان۔ ہے، وَلہٕ وۄنۍ پٔکِو، ہے، یہِ نہ گوٚژھ نہٕ اَسہِ خۄدکٔشی کَرٕنۍ۔ کیٛاہ یہِ چھُ صاحب وُٹا۔ پٔکِو، اَمہِ کھۄتہٕ ژھٕنہِ نالَس پان، مۄکلٲیِو نالَس منٛز پان ژھٕنِتھ۔ وۄتھ سا پانہ، یِم ہسا چھِ اَڑٕ کامہِ۔ کَڑُکھ سا پانَس برٛونٛہہ برٛونٛہہ سۭتۍ سۭتۍ۔ پَکھ سا پانہ۔ سر، ژھٕنِو حظ یَتھ وَتہِ۔ سر، وٕچھ حظ پول۔ ژٕ وٕچھ حظ اَتہِ کیٛاہ چھِ یَتھ گوٚمُت۔ تُہۍ وٕچھِو پنٛنیو أچھو۔ أسۍ ما چھِ غلط وَنان؟ ہے، محمد رمضانا، بوزُن۔ دۄہَے چھُس بہٕ تُہُنٛد یِہوٚے شورٕے بوزان۔ یَتھ چھِ مےٚ نٔو لایِن ترٛٲومٕژ، نٔے پول ترٛٲومٕتۍ، ہاے ٹٮ۪نشَن، یَتھ چھُ ہاے ٹٮ۪نشَن نوٚو۔ فی الحال ییٖتِس کالَس تار تَتھ سنٛگشن گژھِ، تیٖتِس کالَس چھِ کَرٕنۍ ییٚتھۍ مَرمَت۔ سر، نارَس دِمو حظ نَرِ، أسۍ کَمہِ سۭتۍ کَرو؟ ہے، فی الحال آسہِ یَتھ کَرُن کینٛہہ نَتہٕ کینٛہہ، یَتھ چھُ پَکناوُن کُنہِ پٲٹھۍ، یِم چھِ دۄہ ژور، پانٛژھ، شےٚ، شےٚ دۄہ۔ مگر یہِ چھَکھ وَنان ژٕ، لُکھ چھِنہ یہِ ماننہٕ خٲطرٕ تیار کینٛہہ۔ لُکھ چھا یِوان، ییٚتہِ کیٛاہ چھُ، ہُتھ کیٛاہ چھُ، کَرے کیٛاہ؟ پول چھُنہ دیُتمُت وُنہِ سرکارَن کینٛہہ، کیٛاہ کَرے یَتھ؟ ہے، پول ہا دِتۍ، وۄنۍ کَتہِ ہا گژھِ اَکے دۄہ، اَکے ساتہٕ سورُے؟ أسۍ کیٛاہ کَرو، تُہۍ لاگوس کیٛاہ أسۍ حظ؟ فی الحال کٔرِو یَتھ حالَس پوروی، 10 دۄہ چھا، 15 دۄہ چھا، 15 دۄہہِ پَتہٕ ترٛاوو أسۍ نٔے پول یَتھ۔ فی الحال کٔرِو یَتھ پوروی کُنہِ پٲٹھۍ۔ گَرِ اگر لٔکرِ ٹُکرا ؤکرِ ٹُکرا آسیو، فی الحال چلو یہِ کار۔ سر، اَسہِ چھِنہ تارِ پیوٗنٛت بَنان کُنہِ، کیٛاہ کَروس؟ اَسہِ کیٛاہ ہے، گَرِ وَتہِ وٕچھِو۔ وَٹھ کَروس تہٕ تٔتھۍ پٮ۪ٹھ پَکہِ یہِ پاوَر۔ ہے، اَتھ ہا چھِ پٮ۪وان قۄربٲنی کینٛژھس ٹایمَس دِنۍ۔ سر، 25 ؤری ووت اَسہِ قۄربٲنی دِوان۔ ہے، 25 ؤری 25 نہٕ کینٛہہ۔ اَتھ ہا چھِ آسان قۄربٲنی دِنۍ۔ کینٛہہ ٹایم ہا چھُ وۄنۍ۔ تۄہہِ ہا چھُ کینٛہہ ٹایم وۄنۍ۔ 10 دۄہ چھا، 5 دۄہ چھا؟ کٔرِو فی الحال یہِ کٲم۔ ہے، یوٚتانۍ حظ أسۍ مَرو تہٕ ژٕ چھُکھ وَنان 5 دۄہ، 10 ہے، دۄہ۔ کٲنٛٹہِ نہ چھُنہٕ۔ یِمَے برٛمہٕ لٔگِو دۄہَے وَنٕنۍ۔ کٔرِو کٲم، مےٚ چھا کٲم۔ واریاہ کُرسِیَن پٮ۪ٹھ وَنان یِمَے برٛمہٕ۔ ہے، کَرٕ کٲم۔ ہے، کٔرِو کٲم۔ کٔرِو کٲم پَنٕنۍ۔ مےٚ چھا کٲم۔ یا گژھِ فِٹَس نہ مےٚ فون یا بیٚیہِ۔ ہے، کٔرِو، کٔرِو۔ سُہ چھُ وۄنۍ تار وار تَتہِ کیٛاہ؟ نہ، کینٛہہ چھُنہٕ، کٔرِو تُہۍ کٲم فی الحال۔ پَکھ سا پانہٕ، پریشان کوٚرُس بہٕ یِمو۔ یارٕ کیٛاہ وَنَے، مےٚ چھا کَم گۄڈٕ فون کَران۔ ہیلو، السلام علیکُم۔ آ جناب، جناب۔ آ، کَتھ جایہِ چھُ فالٹ آمُت؟ اَدٕ سا، کینٛہہ سا چھُنہٕ، ییٚکیٛاہ بہٕ کَرَکھ فون، ییٚکیٛاہ بہٕ سوزَکھ تِم توٗرۍ۔ اَدٕ سا، اَدٕ سا، کینٛہہ چھُنہٕ۔ اَدٕ سا، اَدٕ سا، اَدٕ سا۔ اے، یہِ پٮ۪ٹھَس پٮ۪ٹھ چھےٚ لعنت پٮ۪وان، پٮ۪ٹھَس پٮ۪ٹھ چھےٚ لعنت پٮ۪وان۔ مےٚ کرن سنگا۔ اے، وَلہٕ دِ دَما ییٚتٮ۪ن، ہے۔ اے، وَلہٕ بیٚہہ۔ گرمہٕ سۭتۍ۔ وَلہٕ بیٚہہ ییٚتٮ۪ن، ییٚتٮ۪ن بیٚہہ، ییٚتٮ۪ن چھِ اَصٕل۔ اَصٕل بَلاے، نوکری۔ آ، بے پتر، دِ پانَس دَم، کیٛاہ چھِ پٮ۪ٹھٕ آوُے یہِ جیہِ صٲب آو نا۔ ہے، أمِس چھُنہٕ زیادٕ تفریٖق۔ آ، خۄدایا۔ آ، بہٕ حظ چھُس دَپان، کَرو ہے تہٕ کَرو کیٛاہ؟ دوٚپمَے، ہے، کرن سنگا۔ وَن رمضان کاکا، کیٛاہ چھُ؟ ہے، بہٕ حظ چھُس دَپان، یَنہٕ پٮ۪ٹھ یہِ جیہِ صٲب آو نا، ہے، یہِ نہ چھُنہٕ اَسہِ 5 مِنٹَن دِوان بیٚہنہٕ۔ ہتا کیٛاہ کَرو، سٲنِس نصیٖبَس چھِ لیکھِتھ یہِ، کیٛاہ کَرو؟ ہے، وۄنۍ اوس اَمیُک تہِ سہلٕے۔ ہے، یَنہٕ پٮ۪ٹھ مےٚ بوٗز نا یہِ ریڈیو تہٕ موبایلَن پٮ۪ٹھ چھُنہ یِوان یہِ ٹیلی وِجن کَڑُن۔ آ، آز گٔے 40 ؤری أتھۍ سۭتۍ۔ ییٚلہِ پَگاہ آسہِ کٔڑِتھ ژھٕنان، أسۍ کَتھ لایق روزو؟ ہے، مےٚ حظ چھُ پھیران یِمَن 40 ؤرِیَن۔ ہے، بوز رمضان کاکا، ہے، بہٕ وَنَے کَتھ۔ ہے، مےٚ وَن تا خۄداے سٕنٛدِ پازٕ اَکھ کَتھ۔ ژٕ چھَکھ وۄنۍ وَدُن ہیوان، ژٕ چھَکھ وۄنۍ أچھ ترٛاوان۔ مےٚ وَن تا، اگر اَسہِ وۄنۍ آسی کینٛہہ، ژےٚ کیٛاہ گژھِ اَمہِ سۭتۍ؟ ہے، ژٕ چھُکھ نہ، ہے، ژٕ چھُکھ نہ وٕچھان اَسہِ کیٛاہ حال بَنیو تَتھ؟ او پُشراو میٛٲنۍ خۄداے، میٛٲنۍ خۄداے چھِ واریاہ بوٚڑ۔ دوٚپمَے، ہے، او رمضان کاک، آ، ما کر، ما مار أچھ، اَمہِ سۭتۍ مار ہِمت۔ وَنان کیٛاہ چھُکھ ژٕ؟ مار أچھ۔ ہے، بہٕ حظ چھُس دَپان، یِمَن قرض دارَن کیٛاہ دِمہٕ بہٕ؟ مےٚ نِش چلا، ژےٚ خۄداے سٕنٛدِس دامنَس تھپھ آسی نا۔ ہے، تِمَن بَچَن کیٛاہ کَرٕ، ییٚکیٛاہ چھُکھ ژٕ قرض دار۔ ہے، بہٕ کیٛاہ کَرٕ یِمَن، ہے؟ ہے، مگر ییٚتہِ چھِ جیہِ صٲب۔ ہاں؟ السلام علیکُم۔ او، سپیٖکر تھاوی۔ ہے، سر، کیٛاہ ٹھیٖک چھِو حظ؟ ہے، بہٕ حظ چھُس ییٚکیٛاہ لاینہِ پٮ۪ٹھٕے۔ ہے، وَنان کیٛاہ چھُکھ سر، وٕنکیٚس کیٛاہ حظ کَرو أسۍ تَتھ لاینہِ؟ ہے سر، أسۍ حظ چھِ ییٚتہِ سڑکہِ پٮ۪ٹھ بِہِتھ، اَسہِ حظ چھَنہٕ ترٛیش تہِ چٔمٕژ دۄہَس۔ ہے، السلام علیکم۔ حاجی صٲب، السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ وارٕ پٲٹھۍ؟ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ حظ؟ سٲری چھِوا ٹھیٖک؟ ٹھیٖک پٲٹھۍ چھِو حظ؟ تۄہہِ کون چھُ پاورَس دِوان نظرا گُزرا؟ پول چھُ تھاوان پَتھر ترٛٲوِتھ، حاجی صٲب، أسۍ حظ چھِ أتھۍ سۭتۍ، یہِ کیٛاہ چھُکھ نا وٕچھان؟ راتَس دۄہَس چھِ آسان أسۍ أتھۍ سۭتۍ۔ ہاں، تۄہہِ چھُوا گورمٮ۪نٛٹ تنخواہ دِوان؟ نہ، تنخواہ حظ دِوان۔ أسۍ کیٛازِ وَنو کینٛہہ؟ تۄہہِ چھُو نا پَنٕنۍ کٲم چھو تۄہہِ، پَنٕنۍ ڈیوٹی چھو نا تۄہہِ دِنۍ؟ اَسہِ چھِ ڈیوٹی پٮ۪ٹھٕے چھِنا وٕنکیٚس۔ لٲن مین مطلب گوٚو لٲنہِ دِنۍ نظر، اَتھ واتُن۔ پاور چھا ٹھیٖک، تارٕ ما چھا کُنہِ جایہِ، ایٚکسیٖڈنٛٹ ما گژھِ؟ آ، مگر چچا، ژےٚ چھیا پَے؟ اچھا، وَن۔ أسۍ چھِ راتھ دۄہ آسان أتھۍ ڈیوٹی۔ آز ژےٚ چھے پَے سانٮ۪ن زنٛگن کیٛاہ چھُ گوٚمُت، ژٕ زانَے سون پان۔ ییٚلہِ تنخواہ چھِ آسان رَٹُن۔ 3000 رۄپیہِ چھِ تنخواہ، کیٛاہ کُس تنخواہ چھِ ڈِلہِ ویج؟ پگاہ گژھنَے پانَے 15، 16، 20، 40 تہِ گژھنَے۔ وۄنۍ گژھِ دۄیہِ خٲر کَرُن۔ رُت کوٚر مےٚ بٲے تَلہ، یٲری۔ أسۍ حظ چھِ محنت کران۔ یٲری۔ تُہنٛدِ خٲطرٕ چھِ أسۍ۔ محنت کٔرِو، أسۍ واتناوو یہِ تُہنٛدِ بدلہٕ۔ نیٖرِو رۄبَس حوالہٕ، نیٖرِو رۄبَس حوالہٕ۔ اچھا۔ سردار جی۔ ہاں۔ سلام۔ نہ۔ آ۔ اے، تار ہے چھِ پیٚمٕژ، یہِ کیٛاہ؟ آ، سورُے پیوٚمُت۔ ہے، رمضان کاک۔ ژھۄٹھ گوٚمُت۔ رمضان کاک، ژٕ وٕچھ سا ٹایم کیٛاہ آو۔ ہے، 6 چھِ بجیمژٕ۔ ہے، 6 بجہِ گوٚو پاور، 6:30 بجے۔ 6:30 بجے ہا؟ آ۔ نیٖرِو کٔرِو تُہۍ دَم رژھا تہٕ بہٕ کَرٕ یہِ کٲم پانَے۔ رٔٹِو کٔرِتھ تھپھ۔ پَتہٕ کھالو یَکجاہ تہٕ بہٕ ترٛاوَس واٹھ پانَے۔ اچھا، سَن ژٕ لٲگِتھ، سَن ژٕ لٲگِتھ۔ کیٛاہ ژٕ چھَکھ آرام سان؟ یہِ کَتہِ آو دَرِ وۄنۍ تہٕ راتھ وَن سا وۄنۍ أسۍ کَرہوس پَنٕنۍ زَر، اَسہِ کیٛاہ چھِ یار؟ ییٚلہِ اورٕ تہِ سوزُکھ تار یار، أسۍ کیٛاہ کَرو؟ موزوٗم کیٛاہ توٚت ووت؟ توٚت ووت بایا۔ کیٛاہ بَنہِ؟ فون لگاو أمِس۔ مستی۔ ہیلو۔ اے، جے صٲب۔ السلام علیکم۔ اے، یہِ حظ لوٚگ، نفر حظ لوٚگ پاورَس۔ اے، أتی حظ بۄنہٕ محلہٕ ہیٚرِ کَنہِ پَہَن۔ اے، تٔمِس نہ حظ چھُنہٕ ہٮ۪سٕے کُنہِ، وۄنۍ ہے کَرو تہٕ کَرو کیٛاہ، نِمون کُس یہِ؟ اے، ژٕ اَن حظ اَکٕے ٹِکھ۔ اے، یہِ حظ گوٚو مارٕ بِچارٕ۔ اے، یہِ بِچارٕ حظ گوٚو ختم۔ اے، کینٛہہ کَر حظ۔ کیٛاہ دِمو جواب پنٕنۍ گَرِکٮ۪ن؟ اے، یہِ حظ چھُ اَسہِ بَتہٕ لوٚگمُت، اے، یہِ حظ چھُ لۄکُٹ بَچہٕ۔ گوٚبرا، توٚت ووت، اے، گوٚبرا۔ أمِس کیٛاہ گوٚو؟ أمِس کیٛاہ گوٚو؟ أمِس کیٛاہ گوٚو؟ یہِ لوٚگ پاور۔ مےٚ کوٚر فون، مےٚ دوٚپ، بہٕ وٕچھِ ییٚتہِ۔ اَتھ کیٛاہ چھِ وَنان، تۄہہِ چھُو تِم پاور چھُوا شوٗرمُت، نہ چھُوا شوٗرمُت؟ مےٚ تھٲو گٲڑۍ تٔتی، مےٚ روٗد تۄہہِ چھُنہٕ کانٛہہ۔ مےٚ حظ کَریو تۄہہِ فون تہٕ یہِ حظ گُزریٛاو۔ بوٗز حظ، آز حظ ووت وَنان گورمٮ۪نٛٹَس 40 ؤری۔ ہے، پٔرمِٹ کَرُن کالہٕ وَنان صُبحَس، صُبحَس وَنان کالہٕ۔ ہے، کَتہِ حظ، اَسہِ حظ چھِ یی کٔرۍ کٔرۍ مَران۔ ہتا کیٛاہ وَنو، پٮ۪ٹھٕ اوسُم وَنان، دَپان اوسُم، اَسہِ نہ حظ چھُ 3000 سۭتۍ چَلان کِہیٖنۍ۔ گَرِ حظ چھُ مول موج، تِمَن حظ چھُ دَوا یِوان تَمہِ کھۄتہٕ زیادٕ۔ ہے، وۄنۍ کَر حظ گژھو أسۍ پٔرمِنَنٹ؟ سر، یہِ حظ اوس وَنان بار بار، مےٚ چھُنہٕ نیترٕ دِوان کانٛہہ، مےٚ چھِ دَپان، ژٕ چھُکھ ڈیٚلہِ ویٚج۔ ہے، بِچارَس گوٚو، لوٚگ أتھۍ پاورَس گوٚو۔ أمِس حظ مگر اَکھ چیٖز حظ۔ پٮ۪ٹھٕ اوس وۄنۍ سانہِ بدلہٕ یِہوٚے محنت کران، بِچارٕ کھسان پولہٕ وولہٕ، کیٛاہ ہے، کَرِ؟ بہٕ اوسُس زورٕ کران أمِس، دَپان اوسُس، یہِ کٔرِو کٲم، کٔرِو، مےٚ اوس پَے۔ ہے، تُہۍ حظ چھِو پَنُن پان ژَٹان، تُہۍ حظ چھِو اوٚوَر ٹایم تہِ کران۔ مگر بہٕ اوسُس وَنان، تُہۍ گٔژھِو تارٕ تَرٕنۍ کُنہِ پٲٹھۍ۔ ہے، یِمَن حظ چھِ یِمَن ڈیٚلہِ ویجَن گژھان بِچارَن یہِ، یِمَن حظ چھُنہٕ کانٛہہ ہے، آز آو توٚرُن فِکرِ۔ ہے، یہِ چھُ پھیران۔ او، کیٛاہ کَرِ؟ مےٚ کوٚر أمِس اوس اللہ تعالیٰ ہَن قٕسمَتَس تھوٚمُت یہِ تام۔ دانِش۔ یہِ چھُم پھیران۔ او دانِش با، او کیٛاہ کَرِ؟ گورمٮ۪نٛٹَس اپیٖل کران، مہربٲنی تہٕ مہربٲنی کٔرِتھ، تُہۍ چھِو وٕچھان کیٛاہ چھِ یِمَن بِچارٮ۪ن، یِمَن ڈیٚلہِ ویجرَن گژھان، کۭژاہ محنت چھِ یِم کران، مگر لاسٹَس چھِنہٕ یِمَن حٲصِل گژھان کِہیٖنۍ۔ یِمَن کُن دِیِو پوٗرٕ توجہ، مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ یِمَن چھِ 30 ؤری، 35 ؤری دِتمٕتۍ بِچارٮ۪و۔ یِم مہٕ کٔڑِو کینٛہہ، یِم کٔرِوکھ پٔرمِنَنٹ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ، تُہۍ چھِو وٕچھان یِم کۭژاہ کٲم چھِ کران۔ 3000 پٮ۪ٹھ چھِ یِم پان ژَٹان۔ یِمَن کیٛاہ چَلہِ بِچارٮ۪ن گَرِ یِمَن 3000 سۭتۍ؟ تُہۍ چھِو وٕچھان درٛۄجَر کوٗتاہ چھُ۔ بہٕ چھُس گورمٮ۪نٛٹَس کَران اپیٖل، مہربٲنی تہٕ مہربٲنی کٔرِتھ یِمَن غریٖبَن پٮ۪ٹھ کٔرِو رحم، یِم کٔرِوکھ پٔرمِنَنٹ، مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ تُلِو، تُلِو نہٕ وۄنۍ۔ ناظریٖن، السلام علیکم۔ مےٚ چھےٚ وۄمید تۄہہِ آسیو یہِ ڈرامہ پسنٛد آمُت۔ نٔیِس ڈراماہَس تام دِیِو اِجازت۔ خۄدا حافظ۔ بیٚیہِ چھےٚ مےٚ اَکھ کَتھ وَنٕنۍ، تۄہہِ چھو پَیی تِکیٛازِ آز چھِ یِمَن بِچارٮ۪ن، یِمَن ڈیٚلہِ ویجرَن پٮ۪ٹھ کیٛاہ بِچارٮ۪ن گژھان چھُ۔ تُہۍ چھِو اکثر وٕچھان، تِکیٛازِ وٕنکیٚس چھِ کینٛہہ تہِ یِمَن منٛز تہِ وٕنکیٚس ڈیٚلہِ ویجر کانٛہہ چھِ، تِمَن چھِ وٕنکیٚس تُہۍ تہِ وٕچھان موبایلَن پٮ۪ٹھ یا نیٹَس پٮ۪ٹھ تہِ وٕچھان، تِمَن بِچارٮ۪ن کیٛاہ، تِم کۭتیٛاہ دھرنہٕ چھِ دِوان، تِہُنٛد دھرنہٕ چھِنہٕ کٕہٕنۍ بوزان۔ یِمَن ڈیٚلہِ ویجرَن کٔرِو سپورٹ، یِم کَرنٲیِو۔ باقٕے وسلام۔ أسۍ چھِ تۄہہِ کران خۄش، تُہۍ کٔرِو اَسہِ خۄش۔